بچو، أسۍ چھِ پران ٲٹھمہِ جمٲژ ہُنٛد سبق، یَتھ ریٚشوارِ وٮ۪تَستا رٲچھ۔ آز چھِ اَسہِ بیٚیہِ اَمِکۍ کینٛہہ سوال کَرٕنۍ۔ سوال چھُ، وٮ۪ژھنَے کٔرِو۔ لَلِ واکھن سۭتۍ شرُکۍ دُردانَے، ہیٚنٛدۍ تَے مُسلمان ہم آغوش۔ اَتھٕ واس رٕژھرِتھ پٔتمے پیارے، یَتھ ریٚشوارِ وٮ۪تَستا رٲچھ۔ لل دٮ۪دِ ہٕنٛدۍ کلام لَلِ واکھ گٔے، لل دٮ۪دِ ہٕنٛدٮ۪ن کلامَن چھِ وَنان واکھ۔ تہٕ شرُکۍ گٔے شیخ العالمہٕ سٕنٛدۍ کلام، دَپان یِم یِہِنٛدۍ کلام ہسا چھِ مۄختہٕ مالہِ ہٕنٛدۍ پٲٹھۍ رٔلِتھ۔ پَتھ کالہِ پٮ۪ٹھ ہسا چھُ، پَتہٕ وَتہٕ پٮ۪ٹھ ہسا چھُ ہیٚنٛدۍ تہٕ مُسلمان اَتھٕ واس رٕژرِتھ نَکھٕ نَکھٕ چھِ روزان تہٕ وٮ۪تھ چھِ یَتھ ریٚشوارِ رٲچھ کٔرِتھ۔ وٮ۪تھ مٲرۍ مٔنٛز کھٔژ پرٛٮ۪تھ أکِس ٹارے، راز تہٕ پادشاہ تھٲوِتھ گوش، للتا دتہٕ بیٚیہِ بڈشاہ گارے، یَتھ ریٚشوارِ وٮ۪تَستا رٲچھ۔ دَپان یُس ہسا یہِ وٮ۪تھ چھِ مٲرۍ مٔنٛز خوٗبصوٗرت، خۄشوٕنۍ، یہِ ہسا چھِ پرٛٮ۪تھ أکِس خۄش کٔرمٕژ۔ ٹارِ کھسُن گوٚو خۄش کَرُن۔ تہٕ یِم ہسا راز چھِ، پادشاہ چھِ، تِم تہِ ہسا چھِ اَتھ کُن گوش گوٚو کَن دِتھ۔ تہٕ یہِ وٮ۪تھ ہسا چھِ یَتھ ریٚشوارِ رٲچھ۔ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، یہِ چھُو تۄہہِ پنٛنہِ کِتابہِ پٮ۪ٹھ لیٖکھِتھ، کٲشرِ کِتابہِ پٮ۪ٹھ، پیج نمبر چھُ 87۔ تہٕ یِم کَتھٕ لیکھِو صحیح ترتیٖبَس منٛز تہٕ نظمہِ ہُنٛد خُلاصہٕ کٔرِو تیار۔ اَتھ پٮ۪ٹھ چھُ یِم 10 سٮ۪نٹٮ۪نٕس لیکھِتھ۔ یَتھ پیجَس پٮ۪ٹھ چھُ مےٚ تھوٚومُت تۄہہِ صحیح ترتیٖب اَتھ لیکھِتھ، ہُہ وٕچھِو تُہۍ پنٛنہِ کِتابہِ پٮ۪ٹھ۔ وٮ۪تَستا چھِ ریٚشوارِ رٲچھ، کۄل رادَن منٛز چھُ اَمرِتھ، مرگَن منٛز تہٕ بالَن پٮ۪ٹھ چھِ پوش پھٔلمٕتۍ۔ ویٚتھۍ بٔٹھۍ بٔٹھۍ چھِ زنانہٕ خانقاہ کُن پَکان، زنانہٕ گٔے زَنہِ۔ کوہ مالَن پٮ۪ٹھ چھُ شیٖن چاندِ ہِنٛدۍ پٲٹھۍ پرٛزلان۔ وَنَن منٛز چھِ یاریو پَنٕنۍ پَنٕنۍ بَنہٕ رٔٹمٕتۍ۔ ہیٚنٛدۍ تہٕ مُسلمان چھِ یِکوَٹہٕ روزان۔ بالہٕ تھۄنٛگٮ۪ن زَن تہِ سۄنہٕ کھٔژ کٔرِتھ چھِ۔ سۄرگہٕ ہوا چھُ وارِ پیاران۔ وٮ۪تھ آیہِ للتا دتس تہٕ بڈشاہس پسنٛد۔ وٕچھِو سا بچو، اَمہِ پتہٕ چھِ اَسہِ کینٛہہ خٲلی جاے۔ خٲلی جاے پوٗرِو۔ اورَے چھِ اَسہِ لفظ دِتھ، پٔتمہِ پیارِ، ریٚشوارِ، پرٛاران، وِگنہِ، کانٛہہ، تَے مُسلمان تہٕ شرُکۍ۔ سۄرگہٕ ہوا پرٛاران اَنہٕ وارِ، تھَوِنا مےٚ تہِ کانٛہہ سازَس گوش۔ گوش تھاوُن گوٚو کَن تھاوُن۔ رنٛگہٕ ژَرِ وِگنہِ تہٕ وَنچے ہارِ۔ رنٛگ برنٛگی ژَرِ وِگنہِ ووٚن مےٚ تۄہہِ، وِگِنۍ گٔے اَکھ قٕسمٕچ خوٗبصوٗرت پٔری، یۄس اَصٕل مٔدٕر آواز چھِ آسان، تہٕ وَنچہِ ہارِ گٔے جنٛگلٕچ ہارِ، یَتھ ریٚشوارِ وٮ۪تَستا رٲچھ۔ لَلِ واکھَن سۭتۍ شرُکۍ دُردانَے، لَلِ ہٕنٛدٮ۪ن کلامَن، لَل دٮ۪دِ ہٕنٛدٮ۪ن چھِ وَنان أسۍ واکھ، شرُکۍ گٔے شیخ العالمٕنۍ کلام، ہیٚنٛدۍ تَے مُسلمان ہم آغوش۔ اَتھٕ واس رٔژھرِتھ پٔتمے پیارے، اَتھٕ واس رٔژھرِتھ کٕم چھِ؟ ہیٚنٛدۍ تہٕ مُسلمان، یَتھ ریٚشوارِ وٮ۪تَستا رٲچھ۔ بَچو، تُہۍ لیکھِو یِم پَنٕنۍ یِم سوال جواب یَتھ پٮ۪ٹھ، تہٕ پَتہٕ وٕچھو صُبحَس پَرو أسۍ بیٛاکھ سبق۔